پٔتمہِ ہفتہٕ بہٕ اوسُس نٮ۪بر تۄہہِ آسوٕ بوٗزمُت میٖڈیاہَس پٮ۪ٹھ دُنیایہِ عیسٲیتُک ساروی کھۄتہٕ بٔڑ پادٕرۍ دُنیایہِ عیسٲیتُک ساروی کھۄتہٕ بٔڑ پادٕرۍ ہیڈ گرٛنتھی مولوی بٔڑ عیسایَن ہُنٛد کیتھولِک گرُپُک مولوی ییٚمہِ ہَتہٕ بَزٕ کِتابہٕ لیچھمَژٕ اِسلامَس خٕلاف تہٕ عیسٲیت کِس حمایتَس اَندَر کانٛہہ چارٕ لوٚگُس نہٕ اوترٕ اعلان کَرنَس لا الہ الا اللہ محمد رسول اللہ دسمبرَس اَندَر تہِ کوٚر تٔمۍ تقریٖر جرمنی اَندَر عیسٲیت کِس حمایتَس اَندَر زہر چھوٚکُن مُسلمانَن خٕلاف مگر ییٚلہِ وۄنۍ کلمہٕ پوٚرُن دوٚپیس ژےٚ کیٛاہ گوٚوُے دوٚپنَکھ زٕتووُہَن ؤرِیَن کوٚرُم مُطالعہ اِسلامُک رسوٗلِ کریٖمہٕ سٕنٛزِ زِندگی زٕتووُہَن ؤرِیَن کوٚرُم مُطالعہٕ مےٚ ہسا لوٚب یی عیسٲیت چھَنہٕ صحیح کینٛہہ صحیح دیٖن چھُ اِسلام یعنی اِسلام کی فِطرت مےٚ اللہ نے لچک دی ہے اسلام کی فطرت میں اللہ نے لچک دی ہے جتنا بھی دباؤ گے اتنا اوپر آئے گا بال یہ تو زور سان مری ہن زمینس پہ یہ تیوت ہوت کھسن ییٖتیٛاہ غیر اقوام اِسلامٕچ مُخالفت کَرن تیوٗتاہ پھٔہلہِ امریٖکہ گوٚو پریشان اَنٛدِ کلمہٕ پَرنہٕ سۭتۍ خبر تُہۍ چھُوا میٖڈیا بوزان بہٕ چھُس نہٕ زیادٕ بوزان کینٛہہ مگر یِم چیٖز چھِ مےٚ نِش واتان فوراً الحمدُاللہ امریٖکہ گوٚو پریشان اَنٛدِ ایٖمان اَننہٕ سۭتۍ ہے عیسٲیی دُنیاہَس ہسا گوٚو بُنیُل